ونٹر سیزن کے مد نظر سیاحت پٹری پہ انچ کوشش تیز امیون سسٹمس مضبوطی خاطر آئی لکن مہیا کرنے آیش دوا تو ڈی ڈی سی انتخابات مز کور لکو حق رائے دہی ہند بڑھت تو بولت استعمال آئندہ ڈیٹ لائن کشمیر کس بیس قسطس من ونٹر سیزن آغاز گومت جموں کشمیر ٹورزم پٹری پہ ان کے لحاظ سیزنس اہمیت ہند حامل یہ مختلف سیاحتی مقامات کن گھ سیاح رغب گھن امچ درکار یہ مد نظر تھوت آو جموں کشمیر پلگرمیج اینڈ لیجر ٹور آپریٹرس فورم ہند طرف کیمپین ہند آغاز کرنے ات کیمپین ٹورزم ڈپارٹمنٹ اتواس حاصل ات کیمپین من تمن تمام پہلوان پہ غور کرنے یم لوگ پن رد عمل تھوان ات مز تو یت بنیاد پہ ہیکہ ونٹر سیزنس مز سیاحن ہند آمد بڑھانس مز کارگر ثابت سپدت کووڈ کی وجہ سے سارا ٹورزم ٹریڈ جو ہے گلوبلی ہٹ ہو گیا ہے کووڈ کی وجہ کن سوری ٹورزم ٹریڈ گلوبلی متاثر گومت یہ تیت سیکٹر یت مز بیک ڈور اینٹری چھن آسان یہ بالکل سٹریٹ بزنس تو حالت گھن امپروو تو کووڈ پروٹوکال مینٹین روز تو ومید ٹورزم بڑھ اتھ وچمت پتمن دون ریتن من ٹورزم گیئر اپ گومت تو یہ ومیز مطابق مگر یہ گیئر اپ گومت نئے نارمل پہ گوڑ نارملس کن گھن یسان تو ات من یہ طے کورمت ٹورزم ڈپارٹمنٹ کے اتواس ست کرو روڈ شوز تو سارے ٹریڈ فیئرن مز کرو شرکت گھو ورچوئل پہ ایکچوئلس کن یونین ٹیریٹری ہند سیاحتی شعبہ معیشت بنیاد مگر کرونا وائرس کس خطرس مز درج گھان کمی باوجود تہ سیاحن ہند یون ومیز مطابق امہ سہ ٹورزم اینڈ ٹریول آپریٹرس ہوٹلیئرس ہاؤس بوٹ تو شکار والن سان ات ست وابستہ دومین لوکن ہز مشکل بڑھان گھان لہذا سیاحن ہند یون بڑھاؤن خاطر چلاون ان واجن کیمپین مز ٹور آپریٹرس ہوٹلیئرس ٹریول ایجنٹو سان ہاؤس بوٹ اونر تہ شامل یم تم ٹورزم پلیئرس یہند بزنس سیاحتس پہ منحصر تہندس ات مز کمی ان بڑ ناکار تو ات مز گھ سدھار یون تو یھ یہ بزنس متاثر گھِ ہماری یہ ایک ورچولی میسیج ہے ہمارے ان کے تھرو اور سان کنی ورچوئل میسیج یہند تو تہند ذریعہ یہ میسیج دن یسان کووڈ-19 کے پورے پروٹوکال ست جموں کشمیر مز تیار سانہ یہ ونکن ونٹر ٹورزم شروع گومت سکینگ سکیٹنگ سلائڈنگ یہ گلمرگ اس زن سین آسان سہ ورلڈس مز ورچولی کن بیس جائے آسان تہند ذریعہ چھس بہ لکن گزارش کران دعوت دیوان تھی ایو یور کشیر پورٕ پٲٹھۍ تیار جموں کشمیر پریت کھانا موسم سیاحت خاطر خاص موسمس مز تبدیلی ینس ست الگ الگ سیاحتی مقامات کن سیاح رغب گھان مگر یمہ وری رود تہند تعداد کم تو یہ تشویشس لائق لہذا تمن تمام طریقن پہ عمل کرنے یس ٹورزم شعبس بوسٹ دنس مز اہم ثابت سپدے متعلقہ محکمہ طرف مختلف کیمپ چلانے تو یہ میسیج دن جموں کشمیر سیاحت کے لحاظ پورے پٲٹھۍ محفوظ ٹورزم ایکٹیویٹیز ہے کہ جو کووڈ کے بعد ہے ہم سٹارٹ یہ ٹورزم ایکٹیویٹی سو کووڈ پتہ شروع کرنے یسان ونٹر سیزن آغاز گومت تو گلمرگ سکیٹنگ سپدان تمہ بغیر لیزر ٹورزم تہ باقی ٹورزم یم یور یا ٹورسٹ مثلاً پلگرمیج ٹورزم
یت پٲٹھۍ ویشنو دیوی تتھ چھِ أسۍ پوچھر دِنٕچ کوٗشِش کران امہِ خٲطرٕ چھِ أسۍ پوٗرٕ کوٗشِش کران یِنہٕ والٮ۪ن کینٛہَن رٮ۪تن منٛز اگر اَسہِ کُن گژھُن پیٚیہِ أسۍ چھِ توٚت گژھنہٕ خٲطرٕ تہِ تیار درُس دُنیاہس منٛز مقبوٗل یِمن سیاحتی مقاماتن ہٕنٛز رونق بڑِ تیٚلی ییٚلہِ یوٚت سیاح واتن سیاحن ہٕنٛز آمد بڑِ تہٕ اتھ سۭتۍ وابستہٕ لُکن میلہِ روزگار تہٕ سۭتی بڑِ ٹوٗرزم پلیرن ہٕنٛز بزنس تہِ امہِ خٲطرٕ پیٚیہِ اسہِ سیاحن ییٚمہِ کتھِ ہٕنٛز یقیٖن دہانی دِنۍ زِ ییٚتیُک ماحول چھُ ٹوٗرزمہٕ خٲطرٕ پوٗرٕ پٲٹھۍ مُفیٖد تہٕ کورونا وایرس کہِ خطرٕ نِش بچنہٕ خٲطرٕ تہِ چھِ تمام قٕسمن ہٕنٛدۍ یِم زن وسیٖلہٕ چھِ تِم چھِ کرنہٕ یِوان تہٕ اقدامات چھِ کرنہٕ یِوان محکمہ سیاحت تہٕ اتھ سۭتۍ وابستہٕ لُکن ہٕنٛزِ کوٗششہِ سۭتۍ تہِ چھِ اتھ منٛز کامیٲبی درج گژھان تہٕ یہِ چھُ قۄدرتی پٲٹھۍ وۄمید امِچ کرنہٕ یِوان کورونا وائرس کس خطرس منٛز چھِ کمی درج گٔمٕژ مگر یہِ چھُنہٕ پوٗرٕ پٲٹھۍ ختم گوٚمُت قۄدرتی پٲٹھۍ چھِ پرٛٮ۪تھ کٲنٛسہِ امہِ کِس زدس منٛز یِنہٕ نِش بچنہٕ خٲطرٕ ضروٗرت امہِ خٲطرٕ امہِ نِش بچنہٕ خٲطرٕ طریٖقن پٮ۪ٹھ عمل کرنس سۭتۍ سۭتۍ اِمیوٗنٹی مضبوٗط کرنٕچ چھِ سٮ۪ٹھاہ ضروٗرت لوٗکن منٛز گژھِ امہِ خٲطرٕ بیدٲری پٲدٕ کرنہٕ یِنۍ تہٕ امیوٗن پاور بڑاونس منٛز مدد واتناونس منٛز چھُ یُس دوا مہیا کرنہٕ یِوان یتھ ناو آیُش چھُ پٔتمٮ۪ن دۄہن حِفاظتی عملہٕ طرفہٕ کووِڈ-19 ایویئرنیس کیمپُک اہتمام چھُ کرنہٕ آمُت حِفاظتی عملہٕ طرفہٕ منعقد اتھ کیمپس چھُ آیُش ڈپارٹمنٹُک تہِ اتھواز حٲصِل یہ تو ویسے بہت اچھا ہے لوگوں کو فائدہ کیا ہے اس میں فائدہ یہِ چھُ بڑٕ جان لُکن چھُ اتھ منٛز فٲیدٕ امہِ سۭتۍ روزن تِم صحتس کِس معاملس منٛز ٹھیٖک کٔمِس کیٛاہ بٮ۪مٲرۍ چھِ یوٚت کیمپس منٛز یِتھ لگہِ تِمن سورُے پاے کوروناہس متعلق تہِ چھِ لُکن بیدٲری پٲدٕ کرنہٕ یِوان تہٕ یہِ چھُ ساروٕے کھۄتہٕ اصل اقدام امہِ قٕسمٕکہِ کیمپُک اہتمام گژھِ پرٛٮ۪تھ جایہِ کرنہٕ یُن محلس منٛز تہِ تہٕ امہِ علاوٕ گژھن واریاہن جاین یِتھ کیمپ آسٕنۍ امہِ سۭتۍ میلہِ لُکن بوٚڑ راحت موسمس منٛز چھِ تبدیٖلی یِنۍ شروٗع گٔمٕژ اتھ دوران چھِ سردی ژاس زُکام تپھ ہِشہِ بٮ۪مارِ عام پٲٹھۍ لُکن پریشٲنی ہٕنٛدۍ سبب بنیمٕتۍ امہِ لحاظ تہِ چھُ پاور بڑاونٕچ درکار تہٕ اتھ منٛز چھُنہٕ آیُش دوہُک کانٛہہ تہِ سانہِ آسان عام موسمی بٮ۪مارٮ۪ن چھُ کورونا وایرس کہِ خطرٕ کم آسان تہٕ لُکھ چھِ اتھ سۭتۍ اتفاق تہِ تھاوان تہٕ امہِ خٲطرٕ چھِ تِم امہِ سۭتۍ فٲیدٕ تُلنہٕ خٲطرٕ کیمپس تام واتان ییٚتہِ چھِنہٕ تِمن آیُش دوا مہیا کرناونہٕ یِوان بلکہِ امہِ نِش بچنہٕ خٲطرٕ طریٖقو سۭتۍ بیدار کرنہٕ یِوان BSF میں جو 33 بٹالین ہے BSF 33 بٹالین ہٕنٛدِ طرفہٕ یُس امہِ کیمپُک اہتمام کرنہٕ آو تمیُک اہم مقصد چھُ زِ یُس زن وٕنکیٚنس کووِڈ-19 وبا پھٔہلیومُت چھُ تمہِ خٲطرٕ گژھِ لُکن پتہ آسُن تِم گژھن ایویئر کرنہٕ یِنۍ سۭتی سۭتی یُس سون انڈین سسٹم آف میڈِسن طرفہٕ سٲنِس ڈاکٹر صٲبس موہن سنگھ جی چھِ تہنٛز ڈایریکشن تہٕ فالو کٔرِتھ چھِ أسۍ یور آمٕتۍ ییٚتہِ چھِ أسۍ کیمپ کران تہٕ ییٚتہِ چھِ تِمن آیُش دوا مہیا کران ییٚمہِ کیمپُک اہتمامُک چھُ یِہوے مقصد زِ لُکن گژھن امہِ یُس زن پینڈمِک چھُ تمہِ نِش بچاونہٕ یِنۍ آیُروید یوگ پراکرتک علاج یوٗنٲنی سِدھا تہٕ ہوموپیتھی مِلٲوِتھ چھُ بنیومُت آیُش نومبر 2003 منٛز چھُ امیُک ناو بدلٲوِتھ آیُش تھاونہٕ آمُت سنہٕ 2014 منٛز چھُ وزیر اعظم نریندر مودی سٕنٛزِ سربرٲہی منٛز کیندریہ منتری منڈلن تہٕ راشٹریہ آیُش مشنُک آغاز کوٚرمُت اتھ تحت آیُش تعلیٖمہِ منٛز سُدھار کرُن آیُش دوا سسٹم اصل کوالٹی خٲطرٕ را میٹیریل مہیا کرناوُن
تو سہ دستیاب تھاون تو دستیابی یقینی بناونس پہ زور دن آمت. کرونا وائرس کے خطرہ نش بچنے خاطر امہ محکمہ کردار قابل تعریف. لوکن ام کن دوان ہند کارگر آسنس پہ واریاہ بھروسہ لگاتار بڑھان روزان. کووڈ-19 کی وجہ سے جو مہاماری ہمارے پورے دیش میں کووڈ-19 یس درس ملکس مز مہاماری پھیلم یہ قوبوس مز کرنے خاطر آیوش ڈپارٹمنٹ ست ملت ہیڈ کوارٹر پہ آدیش دن آمت کہ اگر اند پک گام کن سارے تہ لوگ تر دائرس مز تت گوس کیمپک اہتمام کرنے یون. آیوش یس ایکسپرٹیز سو استعمالس مز انت گام والن کروک اویئر تو یم دوا تمن نش تم کرن تم مہیا تو تم کرن استعمال تاکہ تمن ہیکہ ملت ات وبا ست لڑنک موقع. ملکس مز کورونا وائرس خطرہ کم کرنے خاطر واریہن سطحن پہ اقدامات کرنے یوان. لوکن امہ خاطر بیداری پیدا گژھان تو تم ام نش بچنے کن طریقن پہ عمل کران. امہ علاوہ گوچ تمن وائرس ست لڑنے خاطر طاقت واتن. امہ خاطر یونین ٹریٹری ہندین مختلف علاقن مز امہ قسم کیمپ لگانے خاطر اہتمام کرنے یوان. مختلف ضلعن مز منعقد سپدن والہ کیمپ ذریعہ ونیک تام لچھ بدین لوکن امیون پار بڑھاونک دوا مہیا کرنا آمت تا امیک مثبت نتیجہ تہ برآمد سپدان. کورونا وائرس کس خطرس مز یس درج گژھان کمی سہ امچ تصدیق کران. یہ تصویر رجوری ضلع کے پہاڑی سلسلس مز واقع بدھال بلاک گام علاقہ. امہ ضلع کس آخری کونس مز درج پنچایتن من تم ساری سہولیت لوکن فراہم یمچ تمن درکار. ات پنچایت کس پرت گرس تام بجلی واتن آمت تو امہ خاطر جائے جائے بجلی کوٹ لگانے آمت. گامی علاقن من 24 گھنٹن بجلی واتن یہ تصدیق. سڑک بجلی تو آب ہش بنیادی سہولیت دستیاب تھونے خاطر خاص پاٹ توجہ مرکوز کرنا آمت. ام ست تہد کام کار سہل گومت تو قدرتی پاٹ یتک لوگ بےحد خوش. اس دور دراز ایریا کے اندر جہاں راستے کی کمی تھی یا دور دراز علاقس مز حکومت سکیمہ پہ کرنے یوان عملہ ہند واریاہ فائدہ لوکن ملان. یہ آواجہی خاطر حکومت سکیم تحت سڑک بنانے آمت تو گوڑ آبچ کمی تو اس واتنو آب تہ لوکن نا بجلی مہیا لیکن ون آئی سو تہ مہیا کرنے تو لوک کچہ گرن مز روزان آج تم پک گرن مز نظر یوان. دور دراز کس ات پسماندہ علاقس مز روزن والن لوکن پردھان منتری آواس سکیم تحت پک گر مہیا کرنا آمت. ون یتک زیادہ تر گر پک گر گمت تو کچہ گرن مز روزنے کی وجہ کن میج تمن پریشانی نش راحت. بہتر روڈ تو گندگی کڑنک پختہ انتظام تہ کرنا آمت تو امہ ست صاف صفائی تھونس مز تہ مدد ملان. پنچایتی راج نظامس مضبوطی ادا کرنے ست گامی علاقن ہز تصویر بدلنس مز کامیابی درج گژھان. ام ست زمینی سطحس پہ ترقیاتی منصوبن پہ عمل کرنے یوان تو ام ست لوگ راحت تہ محسوس کران. 2010 یا 2012 کی بات کی جائے تو یہاں پہ سن 2010 یا سن 2012 اگر بہ کت کر تو یہ اس کن جائے تہ پک گر نظر گیوان. لکن کچہ گر آسان تو رود پینہ ست تم وس پیوان. تمہ ست لکن واریاہ پریشانی پیترن پیوان. مگر اگر ون سن 2020 کت کرو یہ یس حکومت طرف سہولیات بحال کرنا آئے سو قابل تعریف. یہ کھانا گر کچہ ساری مکان پک. تو ترقی کے حساب سے یہ بہت پچھڑا ہوا تھا. ترقی ہند حساب سون گام کافی پت. یمن دہن تام آئی یہ کم کرنے
مگر یم پنچ تو سرپنچ لکو ژر تمو کرناو یہ کافی کامہ تو ترقی تہ کرنوک اچھے بجلی مہیا کرنے یوان پکہ سڑک میجہ پکہ مکان میل تو کل ملوت یہ واریاہ ترقی گمت یمن کہن دہن منز یہ یژھا ترقی سپز تیژا ٲس نہٕ زانٛہہ گٔمٕژ گٲمی علاقن مز بہتر سہولیات فراہم کرن یقینی بناونس من متعلقہ محکم چہ کوشش قابل تعریف پنچایتی لیولہ پہ تہ ترقیاتی کامہ پورٕ کرنہٕ یوان تو امہ سۭتۍ چھُ لُکن خٲطرٕ سہولیت بحال گژھان سۭتی چھُ مقامی سطحس پہ روزگار تہ مہیا سپدان کنیکٹیوٹی بڑھاونہٕ سۭتۍ چھِ آواجٲہی آسان بنان تو سۭتی چھُ لُکن روزگار تو دوٚیِم موقع تہ فراہم گژھان بیاکھ کتھ چھِ یہِ زِ گۄڈٕ اوس لُکن امہِ کہِ تلاش خٲطرٕ شہری علاقن کُن گژھُن پیوان مگر وۄنۍ چھُ تِمن پننسٕے علاقس منٛز یہِ موقع فراہم سپدان جموں کشمیرس مز واریاہ سیاحتی مقامات یم درست دنیا مز مقبول یت کیو اہم ترین سیاحتی مقاماتو علاوہ کی سیاحتی مقامات تہ احمد سند شامل ولو آز کرناو اس تہ کٹھوا ضلع کن تتھس سیاحتی مقاماتن ست روبرو طوفان چہ خوبصورتی ہند یمن علاقن سیاحن پانس کن راغب کرنس مز امکانات موجود ات پر توجہ مرکوز کرنے ضرورت تاکہ یت کے ٹورزم پوٹینشل کی بہتر استعمال کرنے امہ خاطر یمن علاقن من سہولیات بحال کرنے یوان تو ات مز مزید اضافہ کرنے ضرورت اس کے چاروں طرف کتنی اچھی اچھی خوبصورت پہاڑیاں ہیں اور یہ ژۄپٲرۍ خوبصورت پہاڑ پٔتۍ کِنۍ چھُ سیوا دٔریاو تہٕ ییٚتہِ چھِ ٹوٗرزمٕکۍ وسیع امکانات بہٕ چھُس حکوٗمتس گزٲرش کران زِ یتھ خوبصورتی چار چاند لگاونہٕ خٲطرٕ کٔرِنۍ انتظام سانہِ بٔنی منٛز چھِ مختلف مذہبی مقامات ٹوٗرسٹ سپاٹ چھِ یِتھ پٲٹھۍ ییٚتہِ سون ڈگر خوبصورت علاقہٕ چھُ تہٕ یہِ چھُنہٕ کُنہِ طریٖقہٕ تہِ گُلمرگ کھۄتہٕ کم کینٛہہ لہذا ٹوٗرزمس پوچھر دِنہٕ خٲطرٕ کٔرتن سہولیت بحال کٹھوا ضلع کس پہاڑی سلسلس مز واقع بنی سرتھال بلاور بسولی سان رنجیت ساگر ڈیم ٹورزم لحاظ بے حد اہمیت شامل یم تم مقامات یہ بڑ تعداد من سیاحن ہز آمد بڑھانے امہ کتھ خاطر حکومت تہ کوشان تو امہ خاطر مختلف قسمن ہز ترقیاتی کام پہ عمل کرنے آمت تاہم یمن سیاحتی مقاماتن پہ بیٚیہِ سہولیات بحال کرنے درکار بیاکھ کتھ یہ سیاحن ہز آمد بڑھانے ست بڑ یمن علاقن ہز رونق تہ تو امہ سۭتۍ میلہِ لُکن روزگار تہ تو یہ روز تہندِ خٲطرٕ روزگارُک متبادل تہ ہمارا علاقہ بہت خوبصورت ہے نیچرلی خوبصورت سون علاقہ قدرتی پٲٹھۍ خوبصورت قدرتن چھنہ کُنہِ قٕسمٕچ کسر باقی تھٲمٕژ یِتھ پٲٹھۍ سون ایریا ڈھاگر چھُ واریاہ اصل ٹورسٹ سپاٹ اگر ٹورزم لحاظ یہ توجہ مرکوز کرنے تو سیاح ین یور سن یم نوجوان تہند خاطر سپدن روزگارک موقع فراہم تو تمن بنہ کمائی ہند اک ذریعہ اس لیے یژھان زِ یتھ علاقس پہ کرن زیادہ غور ٹورزمس پوچھر دن خاطر یونین ٹیریٹری ہند تمام علاقہ قدرتی پٲٹھۍ خوبصورت سیاحتی مقاماتن ہند حیثیت امچ مقبولیت امچ تصدیق کران لہذا یہ تم تمام امکانات کھنگالنے یوان تمن علاقن من سہولیت بحال کرنے یوان یم سیاحتی حساب اہمیت سن حامل ات تحت کٹھوا ضلع مز ٹورزمس پوچھر دنس کن مختلف پروجیکٹ بنانے یوان تو تر پہ غور تہ کرنے یوان وۄمید زِ تتھ پہ جلدی عمل کرنے سہولیت بحال کرنے ست میلہِ ییٚتہِ ٹورزمس بوسٹ
ये हमारे लिए बहुत ही खुशी की बात है कि आज की यह सानि खतर खुशी हज कत अजकिस तारीखस मज ये सारे इंडस्ट्रीज मुतासर गई तो टूरिज्म इंडस्ट्री थोड़ा थोड़ा पिक करान खास कर कठवास मज बहुत वमेद करान जो सानि जन थोड़ा कोशिश करान टूरिज्म डिपार्टमेंट डायरेक्टर सबस सत कर कत तो तमो मान सन कत PMDPS अंडर कह प्रोजेक्ट तम अन तम पानस सत जम्मू खतस मन सयाहतस पोशर दिन पत बदल ये तस्वीर ये टूरिज्म सर्किट बनित तो तमें जरिए सयाहन हज आमद बढ़ाव अमे कत खतर हुकूमत त कोशां तथ सिमस कुन इकदाम करनावनस पे गौर करने नव टूरिज्म डेवलपमेंट अथॉरिटी कायम कर मनसूब बनाने लखनपुर बसोली बिलावर सरथल डेवलपमेंट अथॉरिटी हंद जरिए मनसूब बंद तरीक़ तरक्याती कामों पे अमल करने तो अमुक आज़म त करना जमहूरी निज़ाम यह खासियत यह सह निज़ाम इस लुकन पन नुमाइंदे पन्ने पसंद मुताबिक चारन हक दिवान जम्मू कश्मीर मज अमिच बुनियाद यीचा मजबूत जे अमिच अलामत यह तस्वीर नव निज़ाम कायम गसन पत गोडनिच लटे यीचा बज लेवल पे DDC यानी डिस्ट्रिक्ट डेवलपमेंट काउंसिल इंतखाब सपदान पंचायती राज निज़ामस मजबूत बनाने खतर अमि इंतखाब मजीद अहमियत लिहाजा यूनियन टेरिटरी हंदन मुख्तलिफ इलाकन मज अमि खतर लुक खास पट पुरजोश नजर बड़िस तादाद मज लुक पन्ने हक रायदही हुंद इस्तेमाल करान। तो यहाँ पे जो है पहाड़ी इलाका है यहाँ यह पहाड़ी इलाका ये इंतखाबात सपदान लुक अत मुतलक पुरजोश नजर गसान यछान यह सनिस इलाकस मज यीत्या ते पसमांद लुक तिहिंद मुश्किलात गसन आसान सपदिन यछान जे गसन रोड बन आंगनवाड़ी गस बन स्कूल गसन बन ताकि प्रथ कंस मेल है अमुक फायदे जमीनी सतह पर तरक्की यकीनी बनावन तो जमहूरियत बुनियाद मजबूती अदा करनस कुन यह अहम रोल तो जम्मू कश्मीर कन सारनी 20 जिलन खतर 8 फेजन मज डिस्ट्रिक्ट डेवलपमेंट काउंसिल खतर इंतखाबात करने काबिल जिक्र जे सारनी जिलन मज अमे खतर 14 नुमाइंदन इंतखाब कर तो इत पे तमाम जिले मिल 260 नुमाइंद चाल यम तम नुमाइंद यम मकामी सतह पे तरक्याती कामों पे अमल करन तो करन पन मरकजी रोल अदा लिहाजा लुक अत मज बढ़ित तो बूलित शिरकत करान ताकि तम हेकन पन बेहतर नुमाइंद चालित। यहाँ पे काफ़ी लोगों की तादाद है यूत काफ़ी तादाद मज लुक वोट त्राने मगर पतवन दोहन पे वारिया शीन लिहाजा तरी बावजूद ते न्यू लुको अत मज बढ़ित तो बूलित हिस्से यह सोन हक तो अमच अहमियत सद मद्देनजर सपज सारनी वोट वुचित खुशी तो सारनी पजे वोट त्रावन अम सत हेकोन पन नुमाइंद चारित युस सानि बेहतरी खतर काम कर। यूनियन टेरिटरी मज ये गवर्नेंस हुंद नव लेवल तो DDC रोल अहम साबित सपदन वोल हल्क पंचायत तो ब्लॉक डेवलपमेंट काउंसिल काम कारस पे गौर करने पत तिहद जिम्मेवारी यम काम नख वालने खतर यह सारे जिलन मज डिस्ट्रिक्ट लेवल पे मनसूब तैयार करन तो तथ पे खर्च गसन वाल त पोस तमुक लेखा जोखा तो सती तथ पे अमल करनस पे मंजूरी दिन तो बोर्ड मेंबर MP MLC तो डिप्टी कमिश्नरस अंडर काम कर अत मज 5 स्टैंडिंग कमेटी बनाने यम फाइनेंस डेवलपमेंट ब्लॉक वर्क्स हेल्थ सान
ایجوکیشن تو ویلفیئر کامن پہ نظر تھاون. پنچایت کے الیکشنز ہو رہے ہیں اور اس میں یت انتخابس میں لوک بڑھت تو بولت حصہ نوان. لوکن ہند طرف بڑ جان ریسپانس رودمت. تات مز ووٹنگ کرت لوک پنہ حق رائے دہی ہند حقوق استعمال کران. بڑس تعداد من لوکن ہز باغیداری روزمز تو خواتین تو مرد دشوے ووٹنگ مز بڑھت تو بولت حصہ نوان. جمہوری نظام کن مولن مضبوط بناونس من لوکن ہند جوش و خروش قابل تعریف. تمو کور پنہ حقوق استعمال تو یمہ کتھ ہند تصدیق تہذ ترقی امی ذریعہ ممکن. بیاا کت یہ پنچایتی راج نظام مضبوط کرتی ہکن گامی علاقن مز تصویر بدلاون یت تو مختلف علاقن مز سپدن DDC انتخابان مز لوکن ہز ریکارڈ باغیداری یمہ کتھ ہز عکاسی کران جموں کشمیرس مز جمہوریتس خاطر لوکن ہند یقین واریاہ بلند گوم. Thank you.